पेश है गुड मॉर्निंग J&K। Nafsas moda badai, nafsas suit soda chui. Nafsas movan badai, nafsas suit soda chui. Nafs panun ratun hadai, nafs praznit khuda chui. अस्सलामु अलैकुम नाजरीन, आप देख रहे हैं प्रोग्राम गुड मॉर्निंग J&K लाइव दूरदर्शन की कशिर चैनल से। उम्मीद और आरज़ू यही कि आप सब खैर व आफियत से होंगे, तंदुरुस्त होंगे, अपना ख्याल रखते होंगे। जनाब कहते हैं कि जो शख्स अपनी ख्वाहिशात को, अपनी ज़रूरियात को महदूद कर लेता है, उसे किसी और शख्स के सामने अपने हाथ फैलाने की ज़रूरत नहीं पड़ती। हम भी जानते हैं, आप भी इस बात को समझते हैं कि हम किसी दूसरे शख्स के सामने हाथ ना फैलाएं। अगर हमें अपने हाथ फैलाने हैं, अगर हमें किसी से मांगना है, तो हमारा रब है, हमारा पैदा करने वाला है। हम अल्लाह ताला से यही दुआ करते हैं कि अल्लाह ताला हमारे तमाम जो भी जायज़ हाजात हैं, अल्लाह ताला उन्हें पूरा करें। आज की प्रोग्राम का आगाज़ हो चुका है। मैं रहूँगा आपके साथ डॉक्टर इम्तियाज़ ऋषि और मेरे साथ मेरे दोस्त इरफान बशीर वानी। क्या सब क्या हाल है आपके? बढ़िया अल्हम्दुलिल्लाह। कैसे मिजाज है आपके? अल्हम्दुलिल्लाह। अस्सलाम वालेकुम नाजरीन, तो सारे वथ वन इस्तकबाल करान तुहद मनपसंद प्रोग्राम गुड मॉर्निंग J&K मज। नाजरीन, सन यह वादी कश्मीरी ज़मीन बड़ ज़रखेज़, यम विज विज तिथ मारिमत रुत लुख पैदा कर्मित, न सिर्फ पैदा कर्मित बल्कि ये तम लुख यम दुनिया मज द्राय तम सात तिमन पन्ने कश मज वनकस सन सरजमीन जाय कर। तम पे शेख उल आलम यमस नुंद्रिश ते वनान तम पे बाबा दाऊद हकी शेख हमजा मखदूमी या पे सन सूफी शुरा हजरात लल दत हबा खातून या दीनानाथ नादिम साहब अब्दुल अहद जरगर साहब मनो लिस्ट मतलब कत्या नाव हेको सन शायद सन लेवल तमें आय इम्तियाज कि ये थद पान शुरा हजरातन हंद नाव हेमो तथ मज पे माता भवानी या बाकी ये सूफी सन तमो यम कलाम पे वन तम इत जिक्र करो कि नफ्सस पे तमो यम कलाम वन दरअसल क्या वो तम अत लेवल पे तमो कोड़ पन मेटेरियलिस्टिक वर्ल्ड अमिक मोहब्बत तिहस दिलस मज पन नफ्स कोरुक कंट्रोल, यह कोड़क पन्ने दिल मज नेबर यह दुनिया मोहब्बत तो सो डिविनिटी करक अटेन ताकि पन्निस मालिक हकीकियत सत रलन। पत वन तमो तिथ कलाम तिमन मज असर अंदाज तम कलाम यम सन जिंदगी तम मुतासर सपदे यथ कन लल देत वाक तमो वन आयस वते गयस न वते स्वमन स्वते लूसुम दो चंदस वुचुम हार न तते नावे तारस दिम क्या बह। यह वो इम्तियाज साहब यम सात कत कर शुरा हजरातन हज बज़ाहिर यह कलाम अकिस आम इंसानस बासान कि है शायद मिसाल हार न तत यह पोंसन हज कत यह अमिश कत, मगर यम तिथ जामिया अल्फाज आसान। यह दरअसल सो डिविनिटी वनान लल देत कि यम सात बह दुनिया मज मे कोर न सह हासिल युस मे जरूरत तकलीफ हुन मकसद सह गो पूर की तो वन यम सात बह यम दुनिया द्रायस तो तत पृछ मे पन मालिक वन सा ऐ क्या ओनत योर मे दिस चंदस नजर तुम कहें वो कित मेन नाव तार। बिल्कुल, अगर आप भी देखें तो हम भी अपनी तरीके से कुछ ना कुछ कंट्रीब्यूट कर सकते हैं। अगरचे हम उस लेवल तक नहीं पहुंच सकते, लेकिन हम कोशिश ज़रूर कर सकते हैं कि अगर आपके आसपास में कोई शख्स ऐसा है जिसे आपकी ज़रूरत है तो कोशिश करें उसके पास जाने की और उसकी वो ज़रूरत पूरा करने की।
اور اسی طریقے سے آپ کو صدقے جاریہ بھی مل سکتا ہے اور ثواب کے آپ جو حامل ہیں یا جو آپ ثواب جو حاصل کرنا چاہتے ہیں وہ آپ کو مل سکتا ہے. اور جس طریقے سے عرفان بات کر رہے تھے اکبوڑ ناو ماتا روپ بھوانی یا روپ بھوانی یہ منس ونانچ انہوں نے بھی بہت کچھ کہا ہے. آج کے اس پروگرام میں اس کے بارے میں بھی بات ہوگی اور ان کے کافی قصے کہانیاں ہیں وہ آپ کے سامنے لانے کی کوشش کریں گے. اور اس طریقے سے آج کے شو میں ہم آپ سے گزارش ضرور کریں گے کہ آپ ہمارے ساتھ بنے رہیے گا 8 بجے سے لے کے 9 بجے تک, کیونکہ آج جو مہمان یہاں تشریف لا چکے ہیں ان کے ساتھ ڈھیر ساری باتیں کرنی ہے. میں پیو اتن یاد عرفان صاحب کہ دپان اک دو شاہ قلندر صاحب دریائی اپارکن تو یم سائڈ ماتا شری بھوانی روپ بھوانی جی تو ام گئی پان ون ہم کلام تو شاہ قلندر صٲبن ونس رۄپہٕ یوٗرۍ تر روف بناوت تو یم سائڈ ونس ماتا شری روپ بھوانی کہ نہ یوٗرۍ تر مۄکھ بناوت. یہ کیا ماجرا ہے, یہ کیا کہانی ہے, کون سا قصہ ہے, اس پہ بھی بات ہوگی آج کے شو میں. لیکن اس سے پہلے ہم آپ تک پہنچائیں گے موسم کے بارے میں جانکاری اور بتائیں گے کہ آج ٹریفک کس اور چلے گا. عرفان ہمارے پاس انفارمیشن ہے. بالکل ناظرین, محکمہ موسمیات سے ملی اطلاعات کے مطابق آج جو سری نگر کا منیمم ٹیمپریچر 15 ڈگری سیلسیس اور میکسیمم ٹیمپریچر جو ہے 29 ڈگری سیلسیس کے آس پاس رہے گا. جموں کا آج منیمم ٹیمپریچر 25 ڈگری سیلسیس اور میکسیمم ٹیمپریچر جو ہے 37 ڈگری سیلسیس کے آس پاس رہے گا. لیکن کل جس طریقے سے ناظرین آپ نے دیکھا تھا کہ بعد دوپہر آسمان عبور آلود ہو گیا تو اس کی وجہ سے بوندا باندی بھی ہوئی, تو آج بھی ویسا ہی کچھ لگ رہا ہے. اور جموں سری نگر قومی شہرہ جو ہے آج چھوٹی گاڑیوں کو دونوں طرف سے چلنے کی اجازت ہوگی, لیکن جو ہیوی وہیکلز جو ہے انہیں آج سری نگر سے جموں کی طرف ہی جانے کی اجازت ہوگی. مغل روڈ پہ آج مال بردار گاڑیوں کو صرف شوپیان سے پونچھ جانے کی اجازت ہوگی. اور سری نگر لیہ ہائی وے پہ آج گاڑیوں کو چھوٹی بڑی گاڑیوں کو سری نگر سے لیہ کی طرف جانے کی اجازت ہوگی. تو ہم تو ہمیشہ آپ سب سے یہی گزارش کرتے ہیں کہ آپ جب بھی اپنا رخت صبر باندھیں اس کے لیے ضروری ہے کہ آپ اپڈیٹس حاصل کریں. ایک تو ہم آپ کو اپڈیٹ دیتے ہیں, یہ تھوڑا پہلے ہم لے لیتے ہیں, لیکن اگر آپ اور زیادہ اپڈیٹ سے آتے ہیں تو آپ کی سکرینز پر ہمارے فون نمبر یا جو کنسرن ڈپارٹمنٹ ہے ٹریفک ڈپارٹمنٹ اس کے فون نمبرات اسکرال ہو رہے ہوں گے, اس پہ کال کریں اور اس کے بعد ہی اپنا سفر شروع کریں. جناب آزوک 2 جیسے ہم بات کر رہے تھے کہ ہم نے آج ڈیڈیکیٹ کیا ہے ماتا شری روپ بھوانی کو. آئیے پہلے ایک لیلا دیکھ لیتے ہیں, اس کے بعد آپ کی ملاقات کرائیں گے آج کے مہمان کے ساتھ.
बज आशाए आइयो माता रजना असकत साए बज आशाए आइयो माता रजना असकत साए बज आशाए बज आशाए आइयो माता रजना असकत साए बज आशाए आइयो पंख पागल तल देते जाए बज आशाए आइयो माता रजना एक बार फिर से आपका इस्तकबाल प्रोग्राम है गुड मॉर्निंग JNK लाइव दूरदर्शन की कशिश चैनल से। और आपको बता दें कि श्री आलक साहिबा ट्रस्ट की तरफ से एक हफ्ता मनाया जा रहा है माता जी के नाम पे, माता रूप भवानी के नाम पे। और इसका मकसद यही है कि उनकी ज़िंदगी पर नज़र दौड़ाई जाए, किस तरीके से उन्होंने अपनी ज़िंदगी बसर की और वो रूहानियत हासिल की। मकसद यही है कि उनकी तालीमात क्या थी उनको एक बार फिर से याद किया जाए और उन पर अमल किया जाए। 400वीं जो आज का ये जन्मदिन है और उस पर बात होगी आज के हमारे मेहमान के साथ, उनकी ज़िंदगी के मुतल्लिक भी बात होगी। हम इस्तकबाल करना चाहेंगे बिट्टू जी रायना का, जो जनरल सेक्रेटरी हैं श्री आलक साहिबा ट्रस्ट के। आपका बहुत बहुत इस्तकबाल है आज के इस शो में। आदाब सर। आदाब। आदाब मेरी तरफ से सभी, इरफान साहब को आदाब, आपको आदाब और सभी सारे सुनने वालों को आदाब। जब हमने ये शो लाइनअप किया आपके साथ हमारी टीम ने, तो उसके बाद जब हमने आपसे बात की तो आप बहुत उत्साहित हैं इसके लिए कि किस तरीके से मैं कंट्रीब्यूट करूं। जब हम अभी थोड़ी देर बाद पहले बात कर रहे थे तो आप बता रहे थे कि किसी न किसी तरीके से मैं कंट्रीब्यूट करना चाहता हूं, उनकी ज़िंदगी के मुतालिक लोगों तक बातें पहुंचाऊं, उनके वो जो किस्से हैं, वो करिश्मे हैं, वो सारी चीज़ें उन तक पहुंचा दूं। और ये कहा कि मैं वहीं अभी रखवाली कर रहा हूं और मुझे हमेशा यही लगता है कि माता जी हमारे साथ ही है। पहले तो आप अपने बारे में बताएं कि आपका ताल्लुक और अपनी ज़िंदगी के बारे में। हाँ, मेरा ताल्लुक मणिगाम से है। मणिगाम छू ऐसे जी डिस्ट्रिक्ट गांधरबलस मज नॉर्थ साइड उनकी शुमालस मज गांव मणिगाम, बड़ा खूबसूरत गांव, बड़े इंटेलेक्चुअल गांव, सारी तत परमित लिखमित सठा छु तत जरखेज माइंस लिटरेट काफी लोग बे बड़ अमन पसंद लोग तो सठा रच लोग तत मोन पैदाइश सपज जनाब। तो अर्ली एजुकेशन में मणिगाम हाई स्कूल सी मज गम ये मे 8वीं जमात तान तालीम हासिल कर्म। हालांकि तत हाई स्कूल ऐसी बात नहीं है, मगर चूँकि तम सात प्रथ कुछ स्कूलस मज तीचा फैसिलिटी आसान कि तुम पन्ने मर्जी हूँ सब्जेक्ट चुन मौका मिलान कि यह स्कूलस मज तु तुम पर्न। चूँकि मे बचपन पे शौक कि बह ग पढ़ साइंस वगैरह गामुक बच्चे आसने की नज़दीकी स्कूल ब्या 3 किलोमीटर दूर ब्या गाम बड़ मशहूर बड़ असल गाम नुनर। अच्छा, नुनर गांधरबल। तो वारिया बच्चे गसान मणिगाम पे और नुनर स्कूल तह मे कोर ज्वाइन 9वीं तो 10वीं। सो मेन मैट्रिकुलेशन गो फ्राम गवर्नमेंट गवर्नमेंट हाई स्कूल नुनर पे। ये 1972। ओके।
کافی محنت ٲس پیٚوان تِمن دۄہن کَرٕنۍ فیسلٹی ٲس نہٕ ییٖژاہ آز کل کِس بَچس چھِ فیسلٹی تیٖژاہ ٲس مگر صحت تہِ اوس نا ٹھیٖک روزان ہاں پکان پکان ٲسۍ سکوٗل گژھان آز چھِ دروازس پٮ۪ٹھ گاڑِ تُلان بالکل امتیاز صٲب صحت اوس ٹھیٖک روزان کیونکہِ بہٕ اوسُس 3 کِلوٗمیٖٹر صُبحنس پکان سکوٗل تام 3 کِلوٗمیٖٹر شامن پکان مےٚ اوس نہٕ یہِ باسان بہٕ کَتہِ پوٚکُس یہِ اوس مےٚ باسان کہِ یہِ چھُ معموٗلی چیٖزا یِم ٲسۍ بیٚیہِ ٲسۍ باقٕے سٲتھی تہِ اَسہِ سۭتۍ آسان بہرحال یہِ چھُ وقت وقت کی بات زمانہٕ چھُ بدلان لُکھ چھِ بدلان پرٛٮ۪تھ کانٛہہ چیٖز چھُ بدلان یہِ چھُ یہِ چھُ قونوٗنی قۄدرت اَتھ ہیٚکہِ نہٕ کانٛہہ چینج أسۍ ہٮ۪کو نہٕ یہِ بدلٲوِتھ تَمہِ پتہٕ جناب علی میٹرک پاس کٔرِتھ چھُس بہٕ مےٚ کوٚر جویِن سری پرتاپ کالیج ایس پی کالیج ایس پی کالجہِ کوٚر مےٚ تِمن دۄہن اوس پرٛی یونیورسٹی کلاس آسان یَتھ PUC ٲسۍ وَنان 11th اوس نہٕ آسان تَتہِ جناب علی کوٚر مےٚ نان میڈِکلس منٛز PUC تو تَمہِ پتہٕ کوٚر مےٚ سٔروِس جویِن کرنہٕ پتے چھِ مےٚ ڈیوٗرِنٛگ سٔروِسٕے ایگرِکلچر ڈگری کٔرمٕژ فرام شیرِ کشمیٖر یونیورسٹی آف ایگرِکلچر ٹیکنالوجی اینڈ ساینسز ایگرِکلچر ساینسس منٛز چھِ مےٚ شالیمار یُس یونیورسٹی وٕنکیٚنس چھِ شالیمار بیسِکلی چھِ یہِ سوپورس منٛز ڈگری چھِ سوپورس منٛز گژھان انڈر گریجویٹ اینڈ واڈورا ایز ویل ایز تَمہِ پتہٕ گٔے أسۍ بایفرکیٹ اَتھ 90 پتہٕ گٔے یہِ شیرِ کشمیٖر یونیورسٹی اکھ برانچ گوٚو اَتھ جیٚمِس منٛز JK بالکل جناب تہٕ تَمہِ پتہٕ اوسُس بہٕ ایگرِکلچر ڈپارٹمنٹس منٛز سٔروِس کران بہٕ ٲسٕس ایگرِکلچر آفیسر فیٖلڈ آفیسر تہٕ مایگریشنہٕ پتہٕ ایز یوٗجول یِتھ کٔنۍ تۄہہِ نامُنٲسِب حالات ٲسۍ تۄہہِ چھُو سارنٕے چھِ پتہ ذِکر کرنٕچ چھنہٕ مےٚ باسان زیادٕ ضروٗرت کیازِ دُکھ چھُ واتان سارنٕے ووت تہِ سارنٕے جیٚمِس منٛز پیٚو تھوڑا سا نوٚو گُزر بسر کرنہٕ خٲطرٕ سٹرگل کرُن مےٚ یوت نہٕ بٔلکہِ سارنٕے یُس تہِ کانٛہہ اوس نٔوۍ سر أسۍ تہِ لٔگۍ أتھۍ سۭتۍ پنُن سُہ رۄنہٕ زۄن کرنس 5-8 ؤری گٔے اَسہِ ٲس نہٕ تَتہِ ایڈجسٹمنٹ تہِ میلان کینٛہہ 10 ؤری پتہٕ 11 ؤری پتہٕ گٔے اکھ واقعہ گوٚو یِتھ کٔنٮ۪تھ کہِ یہِ اوس 2005 2005 منٛز چھُ اکھ 2 بجے راتھ چھِ بہٕ چھُس اکھ خواب وٕچھان سۄپُن وٕچھان سۄپنس منٛز چھِ مےٚ اکھ لیڈی یِوان ٹریڈِشنل ڈرٛیسس منٛز کٔشیٖر بٹن کشمیٖری ٹریڈِشنل ڈرٛیسس منٛز بٹن یِتھ کٔنۍ اوس آسان سوال چھِ 2 ژٕ وَن تہٕ مےٚ ژٕ اوسُکھ یور یِوان وۄنۍ کیازِ چھُکھ نہٕ یور یِوان بہٕ چھُس جیٚمہِ آسان 2 بجے راتھ چھِ آسان مےٚ چھِنہٕ بچہِ اَمہِ ساتہٕ اَتہِ کِہینۍ مےٚ چھِ مِسِز تہٕ بیٚیہِ چھُس بہٕ دوٚیِم سوال چھُ یِہُنٛد یِمن ؤنِو یِمہٕ مُشکہٕ تُہۍ تُلِو تھوٚد مےٚ چھُ دم گژھان بہٕ گوس ایکدم سے ہُشار مےٚ ہیوٚک نہٕ اَتھ اِمیٖڈیٹلی تشریح کٔرِتھ کِہینۍ یہِ خواب چھُ ٲخٕر کیٛاہ مگر نیندٕر چھنہٕ مےٚ یِوان کینٛہہ مےٚ دِژ زیٖر یِمن مِسِز نرملا جی مےٚ دوٚپمَس ہے یِتھ کٔنۍ چھُ ژٕ وۄتھ تھوٚد یہِ کیٛاہ چھُ اَمہِ برونٛہہ ٲس مےٚ یہِ وَنان دَپان ٲسۍ أسۍ چھِ سٲری چھِ تُلمُل گژھان أسۍ چھِنہٕ گژھان کیونکہِ بہٕ اوسُس پَنُن پان بِزی تھوٚمُت سم وٹ کہِ مےٚ کٔرۍ منٛزٕ یِم سرٹِفِکیٹ کورسِز MCA اِگنو ذٔریعہٕ جویِن وغیرہ جسٹ پَرنہٕ کِس سِلسِلس منٛز تہٕ مےٚ اوس تھوڑا سا یہِ ماتاے مُتلق بہٕ وَنو کہِ ؤرچُؤلی مٔشتٕے گوٚمُت یِم ٲسۍ مےٚ دَپان تُلمُل چھِ سٲری گژھان أسۍ کیازِ چھِنہٕ گژھان أسۍ کیٛاہ زیٹھٕ ٹُم چھِ یِوان اوترٕ اوس اَتہِ تُلمُلہِ میلا کھیٖر بھوانی اَتھ منٛز چھِ عام یِم دُنہِکیو پرٛٮ۪تھ کُنہِ جایہِ ہِندُستان کیو پرٛٮ۪تھ کُنہِ جایہِ پٮ۪ٹھ اَمِکۍ چھِ یِوان یِم پنڈِت لوٗکھ چھِ یِوان بَٹہٕ چھِ یِوان اِوٕن تَتہِ چھِ لوکَل مومڈنٕز تہِ چھِ مُسلمان تہِ چھِ تَمہِ دۄہ آسان تَتہِ تِمن تہِ چھِ اَتھ پٮ۪ٹھ یَس پَس بہٕ ووٚتھُس أمۍ ووٚن دوٚپُن ہے مےٚ دوٚپمَس ہے یِہُس گژھو ژٕ کر تیٲری زیٹھٕ ٹُم چھِ 3 دۄہ مےٚ دوٚپمَس ژٕ کر تیٲری أسۍ گژھو یِہُس مگر دِلس منٛز چھُ مےٚ یی کہِ مےٚ چھُنہٕ بہٕ وَنو صاف کہِ مےٚ چھُنہٕ یہِ تُلمُل گژھنُک چھُ اکھ بہانہٕ اکھ مےٚ چھُ یہِ وٕچھُن أسۍ وٲتۍ گرٕ ماڈی گام یورٕ گوس بہٕ گۄڈٕنیتھٕے بہٕ ووتُس ژیٖرۍ ووتُس بہٕ یہِ حظ یہِ تَمہِ پتہٕ اکھ ڈر اکھ خوف اوس ویسے قۄدرٔتی باسان اَمہِ برونٛہہ چھِ مےٚ پنٕنۍ یار دوست کٲفی چوٗنٛکہِ مےٚ چھِ برادٔری کٲفی پننِس یتھ کٔشیٖرِ منٛز ناٹ اونلی اِن گاندربل ڈسٹرک بٔلکہِ مےٚ چھِ سٲرسٕے کٔشیٖرِ سۭتۍ بڑٕ پنٕنۍ
یار دوست تہٕ یِم چھِ مےٚ سٲری تِمن دۄہن ٲسۍ نہٕ موبایل فون وغٲرٕ ٲسۍ نہٕ کینٛہہ تِم ٲسۍ مےٚ چِٹھِ وغٲرٕ لیکھان کارڈ وغٲرٕ لیکھان ہے یار ژٕ تَرو ییٚلہِ آسہِ ماران تیٚلہِ مارَکھ ژٕ یہِ ٲس عام اکھ کَتھ خیر مےٚ دوٚپ یِہُنٛد تہِ گژھِ یہِ پوٗرٕ یِمن سۭتۍ تہِ گژھِ مُلاقات یِہٕنٛز سُہ گِلہٕ تہِ گژھِ پوٗرٕ أسۍ ؤتھۍ تہٕ وٲتۍ مےٚ چھُ تھوٚمُت أکۍ یہِ چھُ تۄہہِ خاص اکھ بوزُن لایق اکھ قٕصہٕ میٛانہِ کٕلوز فرٛٮ۪نٛڈن اکھ چھُ پنُن بچہِ تھوٚمُت مےٚ تُلمُلہِ پرٛاران یُتھُے أسۍ گاڑِ منٛز ؤتھۍ پتھر یِمو دیُت نہٕ اَسہِ یہِ انٛدر آسہِ نہٕ دوٚپُن نہ ڈیڈی چھُ پرٛاران تتہِ أمِس چھِ تھٲومٕژ اَسہِ گٲڑۍ تیار وین تیار دوٚپُن نہ سا تُہۍ چھِو ڈیڈی چھُو پرٛاران واتنٲے أمِس مینِگام مےٚ چھِ راے کہِ بہٕ کھسہٕ صُبحن مینِگام یِہنٛدِ بیوٗٹھُس بہٕ راتس اینی وے رِسیپشن کیُتھ تِمو اوس تھوٚمُت سانہِ خٲطرٕ کھٮ۪ن چٮ۪نُک بنٛدوبست وغٲرٕ کیٛاہ تام وۄنۍ اَسہِ کھیوٚن چیوٚن اوس تَمہِ ساتہٕ بِلکُل اَتھ منٛز چھُ ہِشی کٲشِر بَٹہٕ ٲسۍ مُسلمان ٲسۍ صُبحس ؤتھۍ أسۍ جِنابِ علی اَتہِ بَڑٕ کٲفی کٔر یِمو سُہ مہمان نوٲزی کیٛاہ مطلب بیٚیہِ گِلہٕ شِکوٕ ہُہ کیٛاہ یہِ کیٛاہ پانہٕ ؤنۍ یُس زَن جٲیِز اوس تہِ کوٚر تہٕ صُبحس نی مےٚ یِہُنٛدُے یِہوے لٔڑکہٕ سۭتۍ پَنُن گرٕ تانٮ۪تھ مےٚ وٕچھ کہِ گرس چھُ أنٛدۍ أنٛدۍ سورُے یہِ منٛدر تہِ چھُ اَتھ منٛز یہِ حظ یہِ سِکیورٹی کیمپس منٛز سی آر پی اوس کیٛاہ تام چھِ سِکیورٹی تٔتھۍ منٛز چھُ یِم اکھ زٕ بَٹہٕ گرٕ ٲسۍ تَتہِ تِمن منٛز چھِ یِم تہِ أسۍ چھِ سون مکان تہِ چھُ تَتہِ اَسہِ اوس انکل تِمن دۄہن سُہ اوس ییٚتی تہٕ مےٚ کوٚر أمِس سلام دُعا نمسکار وغٲرٕ تہٕ ییٚمِس سۭتۍ کٔرٕم کَتھ مےٚ دوٚپمَس أسۍ گژھو گۄڈٕ أسۍ کَرو سرٛان گۄڈٕ أسۍ گژھو ییٚمہِ خٲطرٕ أسۍ آے أسۍ وٲتۍ جِنابِ علی سرٛان وان کوٚر اَسہِ تہٕ گۄڈٕنِچ ٹُکنی أسۍ وٲتۍ اَسہِ چھُ کَمٕے بِلکُل نزدیٖک ہاڈلی چھُ 50-60 میٖٹر تہٕ أسۍ وٲتۍ أمِس ماجہِ نِش حٲضری دِنہٕ خٲطرٕ یہِ چھِ بَڑٕ تعجبٕچ کَتھ کہِ حالانکہِ مےٚ پَزِ نہٕ وَنُن مگر یِژھ کَتھ چھِنہٕ وَنان یِم چھِ صرف کَتھٕ آسان مگر بہٕ چھُس ییٚتہِ مجبوٗر وَننہٕ خٲطرٕ یہِ کیٛازِ کہِ لوٗکھ تہِ گژھن لوٗکھ کِتھ کٔنۍ کَرن لوٗکَن کِتھ کٔنۍ بَڑِ تیٚلہِ شوق یا لوٗکَن کِتھ کٔنۍ گژھِ یہِ أمۍ سٕنٛدِ مُتعلِق جانکٲری بِلکُل بِلکُل حظ بِلکُل آ تِمن کِتھ کٔنۍ یی أمۍ سٕنٛدٮ۪ن یہِ سَمٕجھ تُہُنٛد مقصد چھُ کہِ لوٗکھ گژھن زانٕنۍ تہٕ بیٚیہِ گژھن اور واتٕنۍ سون مقصد چھُ تَمہِ موٗجوٗب چھُس بہٕ یہِ کَتھ وَنان مےٚ وٕچھ کہِ اَسہِ چھِ نیران دۄہ کٲفی أمِس چھِ تَتہِ 6x10 چھِ کُٹیا تہٕ کَمرٕ اکھ اَتھ منٛز چھُ أمۍ سُنٛد أسۍ کینٛہہ تھوڑا رِلِکٕس وغٲرٕ بیٚیہِ چھُ أمۍ سُنٛد فوٹو وغٲرٕ مےٚ وٕچھ اَتہِ دۄہ نیران کٲفی گوٚو گۄڈٕنیُک ثبوٗت یِہوے کہِ اگربٔتی چھِ اَسہِ ترٛوو یہِ یَلہٕ تَتھ اوس جالہِ مٔنٛزۍ نیران جالہِ دروازٕ مٔنٛزۍ اوس نیران دۄہ کٲفی یہِ حظ یہِ أنٛدرٕ چھُس بہٕ وٕچھان ٹُو ماے سرپرایز اَتہِ چھِ اگربٔتِیَس 50-60 ڈیر اینڈ اِمِجیٹلی آی رِموٗو دیٹ مےٚ آو برابر مےٚ کٔرۍ یِم حلمس منٛز جمع تہٕ أسۍ دۄنوَے بٲژ اَتہِ کوٚر اَسہِ پَنُن أمِس ماتایہِ پرٛنام وغٲرٕ أمۍ سُنٛد چرن سُپرش کوٚر پَتہٕ یُس زَن اَسہِ نیٚبرٕ کَنۍ اوس یہِ حظ یہِ أمۍ ہُنٛد یِمن آرمی سِکیورٹی والٮ۪ن ہُنٛد ہیڈ بہٕ میوٗلُس تٔمِس سۭتۍ مےٚ دوٚپمَس ہے یِتھ کٔنۍ چھِ دٔلیٖل بہٕ آسہٕ ییٚمہِ خٲطرٕ تہٕ مہربٲنی کٔرِتھ اگر ژٕ یَژھکھ تہٕ یِم کَرناو تَتہِ بنٛد یہِ دۄہ وُہ تہٕ دوٚپُن ہے مےٚ وَن سا أمِس ماتایہِ مُتعلِق کینٛژھا بیٚیہِ ییٖژاہ مےٚ تھوڑا 5-7 مِنٹن اوس کینٛژھا سُہ ہیوٚک نہٕ تِمن بیان کٔرِتھ تہٕ تِمو ووٚن تِم گٔے سٮ۪ٹھاہ مُتٲثر حالانکہِ تِم ٲسۍ نہٕ کٲشِر کینٛہہ تِم ٲسۍ نہٕ جیٚمِکۍ تہِ کینٛہہ تِم ٲسۍ خبر کَمہِ جایہِ ہٕنٛدۍ تہٕ مےٚ چھُنہٕ تہِ پَتہ کینٛہہ تہٕ مگر ٲسۍ آوُٹ سایڈ JNK اَتہِ نَس مےٚ رینا صٲب اکھ سیکنڈ تہِ رُکاوٕنۍ کہِ ییٚمہِ ساتہٕ تُہۍ ایفلیشن اَتھ سۭتۍ وٕنکیٚس چھِ تَمہِ ساتہٕ تہِ ٲس کیازِ تُہۍ چھِو واریاہ برٛونٛہِم کَتھ کران 2005 کَتھ ؤنِو تُہۍ ییٚلہِ پَتہٕ تُہۍ واپس آیوٕ یۄس یہِ ایفلیشن چھِ یہِ ٲسا اینسیسٹرل مٲنِو تُہنٛدِ خاندٲنی طور ٲسا یہِ ایفلیشن کِنہٕ یہِ گوٚو تۄہی صرف خٲلِص تۄہی سۭتۍ کِنہٕ تُہٕنٛدۍ جد اجداد تہِ بہٕ کَرٕ عرض اکھ سیکنڈ یہِ اگر مےٚ کمپلیٖٹ دِیِو تُہۍ کَرٕنۍ بس تھوڑا سا وٕنہِ چھُ اَتھ تہٕ مےٚ ووٚن أمِس مےٚ دوٚپمَس ہے یہِ چھُ واریاہ گرم زِیارت اَتٮ۪تھ گرم چھِ یہِ گرم جاے چھِ یہِ چھُ اَستاپَن بَڑٕ گرم اَتہِ میون عقیٖدٕ ہسا چھُ کہِ اَمہِ خوابہٕ مُطٲبِق ہسا چھَنہٕ مٲج اَسہِ کُن گٔمٕژ سۄ چھِ أتی نَتہٕ بُلاوِ نہٕ مےٚ یہِ کینٛہہ أمِس بیوٗٹھ أمۍ ہٹاونایہِ دوٚپُن بہٕ ہسا ہٹاوناو یِم سارے اگربٔتی ییٚتہِ تہٕ بہٕ ہسا کَرٕ سارنٕے یِمن ہدایت کہِ اور تھٲیزیو نہٕ اگربٔتی ژانان کینٛہہ تَتہِ پٮ۪ٹھ آز تام چھِ أسۍ أنٛدرٕ کَران اگربٔتی پَتہٕ چھِ تھاوان نیٚبرٕ کَنٮ۪تھ
پتہٕ یہِ پرنسپل سٲری مےٚ ووٚن اَتہِ پَنٕنۍ یِم زَن اَسہِ ہمساے بٲے چھِ مےٚ ووٚن سارنٕے ہے یِتھ کٔنۍ ٲسِو نیٚبرٕ کَنتھٕے تھاوان یہِ کہِ اَسہِ چھُ عادت أسۍ چھِ تھاوان برونٛہہ کَنتھٕے تہٕ وۄنۍ یہِ تھٲیِو نیٚبرٕ کَنۍ ہاں بہٕ دِمہٕ وۄنۍ عرفان صٲب تُہُنٛد یہِ سوالُک جواب خیر یی بہٕ ذِکِر بٕتھِ تہِ پَتہٕ تہِ وۄنۍ پرٛژھوٗ تۄہہِ سوال بہٕ دِمہٕ اَتھ مٔنٛزۍ جواب ییٚمہِ ساتہٕ أمِس چھُ دوٚیِم اوس أمِس تپسیاہہِ ہُنٛد یا عبادتُک مُقام اوس یۄس جاے أمۍ پسنٛد ٲس کٔرمٕژ گۄڈنِچ ٲس أمۍ چشمہِ صاحبی کٔرمٕژ دوٚیِم ٲس أمۍ کٔرمٕژ پسنٛد یہِ حظ یِہوٚے مَنی گام مَنی گامَس منٛز چھُ اَسہِ اَکھ تھوڑا ہیوٚر کُنَتھ اَکھ محلہٕ اَکھ تَتھ چھِ وَنان أسۍ وۄتھشَن وۄتھشَنَس منٛز کیٛاہ چھُ حظ وۄتھشَنَس منٛز چھُ اَکھ ناگ اَکھ تَتھ ناگُک تعلُق چھُ وَنان کہِ سُہ ہسا چھُ یِوان گنگابل پٮ۪ٹھ ہرمُکٹ گنگا چھِ أسۍ تَتھ وَنان أسۍ چھِ بَٹہٕ حِساب تَتھ ہِندوٗاِزمس تَتھ چھِ کٲفی اِمپاٹَنٕس حٲصِل أسۍ چھِ وَنان کہِ تَتٮ۪تھ اگر أسۍ یِم أسۍ یِمن داسنسکار چھِ کران مردن وغٲرٕ ہٕنٛز یِمن ہِنٛز یِم أسترٕک چھِ آسان أڑجہِ مطلب تِم چھِ أسۍ تَتٮ۪تھ باوان تِمن چھُ تَمہِ سۭتۍ راحت میلان یہِ چھُ سون بِلیٖف یہِ چھُ تَمکُے آب یِوان اَتھ یہِ چھُ بَڑٕ کرٛسٹل کٕلیر واٹر وَندَس آسان بَڑٕ گرم رٮ۪تہٕ کالہِ آسان بَڑٕ ٹھنٛڈ نہ یہِ چھُنہٕ شاہ کۄل یہِ چھُ وۄتھشَن ناگ آ یہِ چھُ ابو شاہ کۄل ہیوٚر پہاڑس کُنتھ وۄتھشَنس منٛز اَتھ چھِ أسۍ وَنان کہِ اَتھ چھِ أسۍ وَنان شراوُن یُس زن چھُ آسان شراوُن باہ تَمہِ دۄہ ہسا اوس اَتہِ مٲلہٕ لگان سانہِ لۄکچار تہِ بہٕ اوسُس لۄکُٹ اَتہِ اوس مٲلہٕ لگان تہٕ سٲری ٲسۍ یِوان یِم زن یِم ایڈجوینِنگ گامن ہٕنٛدۍ ٲسۍ آسان پنڈت جی بٹہٕ برادری تِم تہِ ٲسۍ یِوان وۄتھشَنس منٛز اوس یہِ آسان بڑٕ اکھ دۄہ ٲسۍ دھوٗم دھامُک أسۍ ٲسۍ لۄکچار ٲسۍ دَپان اَسہِ تہِ کرنہِ اور پانس سۭتۍ تَتہِ پٮ۪ٹھ چھُ اَسہِ تٔتی چھِ أمۍ پتہٕ بنومُت دوٚیِم یہِ پنُن یہِ عبادت کرنُک چھُ اَتھ یہِ حظ یہِ بنومُت جھونٛپڈی ہِش تَمہِ ساتہٕ کیٛاہ بنایکھ سادوٗ سنتس تٔمِس کیٛاہ چھُ ضوٚرتھ روزنہٕ خٲطرٕ کیونکہِ تٔمِس چھُ پنُن پاور آسان روزنہٕ خٲطرٕ سٮ۪ٹھاہ تٔمِس چھُ پنُن سپرِچُوَل پاور تٔمِس چھِنہٕ زیادٕ ضوٚرتھ تاپٕچ تہٕ روٗدٕچ تہٕ شیٖنٕچ چھِنہٕ یِمن یِتھٮ۪ن اِنسانن آسان ضوٚرتھ کینٛہہ تِمو چھُ تَتہِ بنومُت سون چھُ اوسمُت وۄنۍ واتہٕ بہٕ تُہنٛدِس سوالس پٮ۪ٹھ عرفان صٲب سون جد چھُ اَمہِ ساتہٕ اوسمُت نمبردار اَتہِ تِمن چھُ ناو اوسمُت پنڈت لال چند رازدار مَنی گامس منٛز چوٗنٛکہِ وۄتھشَن تہِ چھُ اکھ محلہٕ اکھ مَنی گامُک یہِ اوس اَتھ أمِس ٲسۍ چاروٲے واروٲے واریاہ تَمہِ ساتُک نمبردار اوس زٔمیٖنا ومیٖنا تہِ آسہِ ہس واریاہ میانہِ فِکرِ تہِ اوس اَسہِ زٔمیٖن کٲفی تَمہِ ساتہٕ تُہۍ وٕنۍ آ أمۍ سٕنٛز اکھ گاو اکھ چھِ گژھان یہِ چھِ أمِس دِوان دۄد واریاہ شامس أمِس چھُ باسان یہِ گاو یہِ چھِ دۄگنہٕ دۄد کیازِ چھِ دِوان یا ترٛۄگنہٕ دۄد کیازِ چھِ دِوان اَتھ کیٛاہ وجہ پٔتمیو 5-8 دۄہو پٮ۪ٹھ أمۍ ووٚن أمِس یُس یہِ گاو اوس أمِس یِم أمۍ سٕنٛدۍ چاروٲے گُپن رچھان أمۍ ووٚن أمِس دوٚپنَس ہے أمِس تھاوتا نہ یہِ کیازِ چھِ دۄد دِوان زیادٕ تٔمۍ تھٲو أمِس پٮ۪ٹھ نظر تٔمۍ ووٚن اَکہِ دۄہ أمِس دوٚپنَس ہے یہِ چھِ گژھان فلٲنۍ جایہِ تَتہِ ہسا چھِ گۄسٲنۍ باے اکھ زن بڑٕ چمکٲوٕنۍ چھِ چمک نظر نسا چھنہٕ ٹھہران سُہ ہسا چھِ نیران پننہِ امہِ جھونٛپڈی منٛزٕ تٔمِس چھُ آسان یہِ پنُن اکھ یہِ بانہٕ سۭتۍ سۄ چھِ أمِس گٲو بۄنہٕ کَنۍ تھاوان تہٕ یہِ چھُ یِوان بٔرِتھ تہٕ گاو ہسا چھِ یِوان واپس أمۍ ووٚن یہِ پننِس مٲلکس لال چندس پنڈت لال چندس سُہ تہِ چھُ اوسمُت تھوڑا سا روحٲنی اِنسان تٔمِس چھِ روحٲنیت تھوڑا سا تَمہِ ساتہٕ ٲسمٕژ کۭژاہ آسٮ۪س نتہٕ چھُنہٕ عام اِنسان سُنٛد یہِ ہاں پٮ۪ٹھٕ چھُ اوسمُت تَمہِ ساتہٕ سُہ تھوڑا سا پیٖری منٛز بٕجرس منٛز چھُ اوسمُت مگر سُہ چھُ تیوٗت کٔرِتھ تہِ گوٚمُت سُہ چھُ أمۍ سٕنٛزِ کُٹیاے تام ووتمُت تہٕ تٔمۍ چھِ یہِ واقعہ وٕچھمُت تٔمۍ چھِ یہِ پرٛزنٲومٕژ تٔمِس چھُ آمُت پننہِ روحانیت سۭتۍ أمۍ سُنٛد یہِ بوزنہٕ یہِ کُس چھِ تٔمِس باسے دوٚپنَس ژٕ چھَکھ بھگؤتی ژٕ چھَکھ بھگوٲنی سُہ چھُ أمِس پَرُن پیوٚمُت بِلکُل صرف یِہوٚے یوت کٔرِشمٕچ تہِ چھُنہٕ کینٛہہ بلکہِ اگر أسۍ وٕچھو سُہ ژٲنٛگجہِ پٮ۪ٹھ وَسُن اَتھ دٔریاوَس شاہ کۄل چھُ شاید تَتھ وَنان تَتھ پٮ۪ٹھ وَسُن اگینسٹ دَ کَرنٛٹ تہٕ پَتہٕ کھسُن تَتھ ژٲنٛگجہِ پٮ۪ٹھ یا سُہ مُکھ لاگٕنۍ ییٚمہِ پٮ۪ٹھ وٕنکٮ۪نَس سُہ بوٗنۍ وٕنکٮ۪نَس تہِ حالہِ حیات أسۍ وَنو چھِ وٕنکٮ۪نَس اَتھ پٮ۪ٹھ چھِ أسۍ بیٚیہِ کَتھ کَرٕنۍ رائنا جی مگر ابھی ایک چھوٹے سے وقفے کے لیے رکیں گے وقفے کے اس پار آپ تک پہنچائیں گے اخبارات کی سرخیاں اور جو آج کے ہمارے مہمان ہیں ان سے اور باتیں کریں گے ماتا جی کے بارے میں دیکھتے رہیے پروگرام گڈ مارننگ JNK وردان IVF سینٹر ملک کا نامور IVF سینٹر جو جالندھر اور امرتسر میں زیر پذیر ہے وردان پچھلے کئی سالوں سے IVF کی اڑان میں سب سے کامیاب ترین سینٹر ہے جہاں ہزاروں بے اولاد جوڑوں کو اولاد کی خوشی میسر ہوئی ہے اب وردان کی ٹیم سری نگر میں بے اولاد جوڑوں کا تسلی بخش علاج کرنے کے لیے ہر دن دستیاب رہے گی اپوائنٹمنٹ یا مزید جانکاری کے لیے ڈائل کریں 9814-021
01484819991। याद रहे है 7 और 8 जुलाई को बाहर से वरदान के डॉक्टरों की टीम मगर मलबाग श्रीनगर बीमारों का इलाज करने के लिए आएगी। अकलेट बी तुहद इस्तकबाल तो वुचान प्रोग्राम गुड मॉर्निंग JNK लाइव दूरदर्शन कशर चैनल पे नाजरीन मोहतरम ये मेहमान असितन आज स्टूडियोस मज तशरीफ थवित बिट्टू जी रायना जी अच्छा इजाजत इस वात नो पन्न नाजरीन अखबारन सुर्खी तो तम पत करो इस भी तो कत मेरे हाथ में अंग्रेजी रोजनामा है, 2 सुर्खियां इस अखबार से। एक तो वी द पीपल के उन्वान के तहत है, नॉन अवेलेबिलिटी ऑफ SDM हैज कॉल्ड सीवियर सेटबैक टू PMGSY एंड अदर डेवलपमेंट प्रोग्राम्स एट ओडी। एक और सुर्खी इसी अखबार से, जस्टिस मागरे इनॉग्रेट्स विधिक सेवा केंद्र एट श्रीनगर। नाज़रीन एक अंग्रेजी रोजनामा मेरे पास है, इसकी एक सुर्खी आपके साथ शेयर करते हैं। ऑल आइज ऑन PHGT मीटिंग टुडे, डिलिमिटेशन इज सर्टेनली नॉट द एजेंडा। जी मेरे हाथ में उर्दू रोजनामा है और इससे स्पोर्ट्स के हवाले से आप तक पहुंचा रहा हूं चंद सुर्खियां। एक सुर्खी ये, इंडियन वुमेन हॉकी फेडरेशन की साबिक सेक्रेटरी अमृत बोस का इंतकाल। एक सुर्खी और इसी अखबार से, BCCI इंडियन ओलंपिक एसोसिएशन को 10 करोड़ रुपए फराहम करेगी। एक लोकल उर्दू रोजनामा है नाज़रीन, इसकी 2 सुर्खी आपके साथ शेयर करते हैं। हफ्तावार कोरोना कर्फ्यू के बाद वादी में मामूल की ज़िंदगी बहाल, बाजारों में चहल पहल, सड़कों पर ट्रैफिक भी रवां दवां। इसी अखबार से एक और सुर्खी, चीफ सेक्रेटरी ने जम्मू और कश्मीर में कानकनी के लीज पर अमल दरामद का जायजा लिया। रवां माली साल बड़ी मादनियात की ई नीलामी की जाएगी। जी उर्दू रोजनामा है और सुर्खी आप तक पहुंचा रहे हैं। इम्कानी कोरोना की तीसरी लहर बच्चों पर क्या असर करेगी, कहना कबलज वक्त होगा, ये कह रहे हैं डॉक्टर दीबा नज़ीर। जी एक और उर्दू रोजनामा है, इसकी 2 सुर्खियां। पहली सुर्खी शायद नाजरीन के लिए, हम सब के लिए उतनी अच्छी खबर भी नहीं है कि कश्मीर में पेट्रोल मजीद महंगा, फी लीटर 100 रुपये 32 पैसे फरोख्त। इसी अखबार से एक और सुर्खी, 16 अफसरान के तबादले व तकर्रियाँ। जी मेरे हाथ में अंग्रेजी रोजनामा है, चंद सुर्खियां। अमरनाथ यात्रा कैंसिल ड्यू टू कोविड-19 पैंडमिक, और इसी से जुड़ी हुई ये बात कि इम्पोर्टेंट टू सेव पीपल्स लाइव्स, नॉट एडवाइजेबल टू कंडक्ट दिस ईयर पिलग्रिमेज इन लार्ज पब्लिक इंटरेस्ट, ये कहना है LG मनोज सिन्हा जी का। जी एक और उर्दू रोजनामा है मेरे पास, इसमें सेहत से मुतल्लिक थोड़ी सी जानकारी लिखी गई है। हल्दी के इस्तेमाल से सेहत और खूबसूरती पर हैरत अंगेज फ़वाइद। जी बिल्कुल सेहत से जुड़ी हुई ये खबर इरफान आप तक पहुंचा रहे थे अखबार से, और बिट्टू जी रायना हमारे साथ स्टूडियो में तशरीफ़ फरमा है। बिट्टू जी असिमो माताजी कुन युस आजुक अहम मकसद छु, तमन हन तालीमात, तमन हन करिश्व, तमन हन जिंदगी दपान 12.5 वरी गुजरिमो। अगर गरिच कत करो, मादो जो यम यहद गर आई उम, तो तम पतन उहुंद 12.5 वरी वस कर या ये ब्याक लार या मनगाम, अत पे त्रो थोड़ा रोशनी कि कत पे कपर वोत यह सफ़र तो मज़ बाग कमन कमन सत गई यमन मुलाकात। जरूर गोडम पे इरफान सर रोज थोड़ा सा एडवर्टाइज अक सेकंड लग तक बे कंप्लीट करनस इमो वोन कि तो अच्छा ये एडॉप्टेड ये अमसुंद ये कोरमुत कि तो छु हेरिडिटरी बे छना बे यम साथ इस वंकस प्रोग्राम नाजरीन खतर छु वना तो आज छन कश्री ये वुचान कि, क्योंकि जब हम मिलनसार लोगों की बात करते हैं तो कश्मीरी उसमें सबसे अव्वल आते हैं। तो अश मगर वंकन जुड़ित नेब्र पे यम कोशुर तमे आई समझान कि तुम ती यसान समझुन, तो थोड़ा हम उर्दू में भी बात करेंगे, हिंदी में बात करेंगे। बिल्कुल सर। तो पंडित लालचंद राजदान जो थे उनकी आज मैं मान लीजिए 16वीं 17वीं पीढ़ी हूँ मैं जी, तो मैं यहाँ पर आपके सामने हूँ, तो इसलिए ये हमारे जीन्स में है जी, ये तब से जेनेटिक ही बन गया हमारे लिए। क्यों बचपन में हमें यही सिखाया गया कि आप जाके वहाँ माथा टेकिए, माता जी जो भी कुछ था माता जी आपके लिए सब कुछ करेंगी। किसी ने एग्जाम देना है तो जाओ माता जी के पास जाओ, किसी ने किसी का कोई प्रॉब्लम है, कुछ समस्या है, कुछ परेशानी है तो माता सब का निवारण करने वाली है, तो आप उनके पास जाइए। एंसेस्ट्रल एफिलिएशन है। हाँ, फिर मैं आपके सवाल पे आ जाता हूँ इम्तियाज साहब। जिंदगी हुन सफर हाँ, कपर गो ये उन दिनों की बात है कि पंडित माधवजू धर जो कि डिवोटी थे माता शारिका के, माता शारिका जिनका कि स्थापन हारी पर्वत के ऊपर है अभी, तो वो उनकी काफी डिवोटी थे।
जिनको स्टांट डिवोटी बोलते हैं, लेकिन वो बे औलाद थे जी। तिमन ओस न औलाद पन कहीं। एक दिन क्या है कि एक दिन सपने में जब वो अर्ली जाते थे, सबसे पहले मतलब अच्छे बनाने कोकर बांगे, तो वो हारी पर्वत माता के दर्शन के लिए जाते थे डेली। एक दिन उन्होंने ऐसे उनके मतलब सामने प्रकट हो गई कुछ माता शारिका, तो एक छोटी सी नन्ही सी बच्ची के रूप में। तो उसने कहा उससे, उस नन्ही बच्ची ने, आप रोज आते हैं यहाँ पर, इतनी आपने परिश्रम की, इतनी आपने मेहनत की, तो आपको क्या चाहिए? उन्होंने कहा कि मुझे कुछ नहीं चाहिए, मेरे घर में कोई औलाद नहीं है। उन्होंने कहा अच्छा ठीक है, हो जाएगा आपके कौल, मैं ये आपको बूंद देती, आशीर्वाद देती हूँ। तो माधव जी दर ने कहा कि नहीं, मुझे आप ये वचन दे दो कि आप ही मेरे घर में मेरी बेटी के रूप में आप अवतार धारण करेंगे। तो माता ने कहा कि ठीक है, तथास्तु। उन्होंने मान लिया। तो उसके 1 साल और कहते हैं 1 साल और 11 महीने के बाद उनके घर में नन्ही रूपा ने जन्म लिया। ये जन्म उनका हुआ 1621 ईस्वी में। उनकी माता जी का नाम संपत मौज था। तो उनके घर में ये नन्ही बिटिया पैदा होगी। तो सबसे पहले इनकी जब ये बिटिया 4 साल की होगी, तो पहला 4 साल से ही, क्योंकि ये बॉर्न स्पिरिचुअल थी, शी वॉज अ बॉर्न स्पिरिचुअल लीडर। तो सबसे पहले मुलाकात उनकी होगी उस वक्त के एक बड़े सेंट से, जिनका नाम कलंदर शाह? नहीं, शाह कलंदर नहीं, उनका नाम ये ऋषपीर साहब था। अच्छा, ऋषपीर साहब। उनको प्यार से सारे बोलते थे, मुस्लिम और हिंदू मिलके पीर पंडित पातशाह। 4 साल की एज में उनके साथ उनकी होगी पहली जो बेंट होगी, मुलाकात तो नहीं कर सकती, इससे मतलब कि उन्होंने उनके खड़ाओं से खेलना चाहा। तो उन्होंने कहा कि उनको थोड़ा सा गुस्सा आया, जो ऋषपीर साहब थे। तो उनकी जियारत अभी है आले कदल में, तो उनका है स्थापन वहाँ पर अभी। तो चूंकि उनका साथ में था, तो उन्होंने उनके कहा कि भाई जब उन्होंने उनके खड़ाओं से छेड़ा, हचू खड़ाव जमान, तो दपनस सुचुक सा के लाए गुरुई, मतलब आप उनकी सोच प्रसाद दिवान एज लाए दान लाए, तो सुचुक सा के लाए गुरुई खुद शरारत। यह गोडनिक स्टार्ट गोमुत। पे 5 वर्ष पे अम कर्मज अम लोगमुत मलिस सतन। मोल चूंकि तम सात शेविज बुक काफी सारा जोर तो यम ते शिवाइटी, भगवान शंकर सज उपासना करान, तम सज इबादत करान, ये लग ती कर, अम ते लोग ती कर, ओम नमः शिवाय ओम नमः शिवाय। तो इस कालस मतलब अमिस मज गो सू गोडनिक जन ये वनान कि गोडनिक गुरु हसा मे मोल, अमिस गोडनिक मोल वनान। बे वनान अकिस जाए पन्निस अकिस वाकस मज वनान, ओम गुर अंतर तत निर्मलम शुद्ध अत्यंत विद्याधरम लल नाम लल परमा गुरम, लल नाम लल परमा गुरम शिव माधव नहम परम ब्रह्म सोहम। मतलब कि मे सा ये मे सा पन फादर हसा मोन गुरु, तो बे हसा बह माता लल देत पन गुरु धारण करा, यह जन मे तम सुन बूजमुत पन्निस मल सज सतन। तो यह अमिस ते मानान गुरु, क्या अम टीचिंग मुतलक, अम वाकन मतलब मलिस नश बूजमुत, इसलिए अम सुन गुरु मानान। बे अमिस गुरु गोडनिक गुरु मोल पंडित माधव जी दर्ज अमिस असली गुरु। तम पे गसान, चूंकि तिमन दोहन उन दिनों अर्ली मैरिज हुआ करती थी बच्चों की, तो कुछ 7-8 साल या 10 साल की एज में उनकी मैरिज हो गई। चूंकि इनकी मर्जी नहीं थी, मर्जी मतलब कि इनका जो दूसरा था, इस चीजों से, दुनियावी चीजों से इनका लगाव नहीं था। तो फिर बहाने होते रहते हैं, बहाने बनते हैं। बहरहाल इनकी शादी हो गई एक सप्रू परिवार में। हीरानंद सप्रू के उनका पति था। तो ये मैरिज जो है कुछ दिनों के लिए मतलब इतनी सक्सेसफुल नहीं रही। सक्सेसफुल इस हिसाब से नहीं रही कि उन्होंने माता को पहचाना नहीं। उन्होंने माता को नहीं पहचाना। कहते हैं कि एक बार क्या हुआ कि इसके फादर साहब ने, पंडित माधव जोधर ने, कुछ उनका घर में कुछ ये रिलीजियस प्रोग्राम था, जिसको कि हम कहते हैं कि यज्ञ वगैरह था या हवन वगैरह था।
तो उन्होंने प्रसाद के तौर पर एक दिगची में खीर डाल के, चूंकि माता को खीर काफ़ी पसंद है, तो हम उनके जन्मदिन वगैरह पर जो भी उनका दिन होता है तो खीर बनाते खीर एज ए प्रसाद। तो उनको ये एक दिगचा भेज दिया, किसी अपने हाथ में भेज दिया, अपने के हाथ में। हाँ। तो वहाँ पर क्या हुआ कि उन दिनों ये डिस्ट्रीब्यूट करते जो भी कोई प्रसाद बनता था मोहल्ले में डिस्ट्रीब्यूट करना था। तो उसकी मदर इन लॉ जो थी वो डिस्ट्रीब्यूट करने लगी। तो पहले तो नहीं डिस्ट्रीब्यूट करने लगे, उन्हें उठाया नहीं दिगचा, कहते कि इतने दिगचे में मेरे इतने पड़ोसी है, मेरे इतने रिश्तेदार है, मेरे इतने हक हमसाया है, मैं कितना किस को दे दूं, किसको ना दूं, ये कम है। हाँ। तो उन्होंने कहा कि, तो माता ने कहा, माता रोबदत ने कहा कि नहीं माता जी आप ऐसा करें, आप बांटते जाइए, लेकिन एक चीज है, ढक्कन नहीं उठाएगा इसके ऊपर, जितना उठाओगे ढक्कन फिर रखोगे, तो आपकी ये खीर कभी खत्म नहीं होगी जी। तो उन्होंने ऐसा ही किया, जहां उनको सपोज जितना प्रसाद बांटना था उन्होंने उससे डबल 3 गुना इस गर्ज से कि ये जल्दी जल्दी खाली हो जाए दिगचा, तो मैं इसको दिखा दूं कि भाई क्या भेजा है आपके बाप ने, आपके बाप ने क्या भेजा, ये खत्म हो गया, मैंने 2 पड़ोसियों को दे दिया, 2 रिश्तेदारों को, बात खत्म हो गई। तो ये बांटती गई, खीर कभी खत्म नहीं हुई। तो फिर आखिरकार वो थक कर फिर वापस आ गई। फिर खाली दिगचा जब रहा तो फिर उसने कहा कि ये बहुत दुखी होगी, माता रूपभवानी काफी दुखी हो गई कि क्यों इन्होंने ये ऐसा किया। तो फिर कहते हैं कि उन्होंने अपना ये जो नेक्स्ट मॉर्निंग में ये दिगचा अब वापस तो करना था, क्योंकि उनके घर से कोई नहीं आया लेने के लिए अभी, तो ये दिगचा वापस करना था। दिगचा उन्होंने डाल दिया जहल में, व्यथ मत्रोवन। तो इसको बोल के कुछ अपनी ओर से उसने कहा कि आप जाके, उन दिनों क्या करते थे काम कि हम लोग पंडित लोग बेतस्ता के किनारे या किसी भी दरिया के किनारे पर संध्या, उसको बोलते थे संध्या स्नान वगैरह डेली करते मॉर्निंग में, और कुछ प्रेयर वगैरह भी करते थे वहां पर। तो उन्होंने कहा कि आप जाके मेरा पिताजी वहां पर होंगे, तो उनसे उनके पास जाके आप ठहरना। तो कहते हैं कि वहां से उनके घर से, उनके ससुराल के घर से, उनके बाप के जहाँ तक वो उनका था, वो जहाँ वो नहा रहे थे डेली मॉर्निंग में, 3 दिन लगे दिगचे को। तो 3 दिन में उसी वक्त पर, जब वो ऐन वक्त पर इसमें इस दरिया जहल में व्यथ में उतर गए नहाने के लिए, तो उनके पाँवों के नीचे दिगचा आ गया। तो दिगचा उन्होंने उठा लिया, तो उस पर नाम लिखा था, ये उनका ही दिगचा था, उन्होंने पहचान लिया। उन्होंने घर में बोला कि भाई आपने अपनी मिसेस को बोला, संपत मौज को बोला कि हमने कोई भेजा नहीं वहाँ उसको लाने के लिए, ये देखो दिगचा अब आ रहा है। कुछ न कुछ उनको महसूस हो गया, एहसास हो गया कि रूप ठीक नहीं है। तो फिर कहते हैं कि उन्होंने किसी बंदे को भेजा वहाँ पर, अपने बंदे को, तो भाई उसको बोलो, उसकी मदर इन लॉ को कुछ दिन के लिए अपने मैके में आ जाए। तो उसकी वो पहुँच गया बंदा, उन्होंने कहा ठीक है, उसकी मदर इन लॉ भेज दो, चले जाओ। तो एक वाक़ा हुआ कि फिर वहां पर भी ये अब मतलब इस 15-16 साल की एज के बाद इन्होंने अब बोलना थोड़ा कम कर दिया। तो यहीं पर एक और वाक़ा है, कहते हैं कि उन दिनों ये काफी बहस मुबाहिसा हुआ करता था। तो पास वाले घर में वेदों की बहस हो रही थी, वेद के बारे में। तो वहां से निकलकर जो ये माता रूपवानी थी, ये सवेरे सवेरे बेतस्ता के किनारे से ऊपर घाट से ऊपर आ रही थी, हाथ मुंह धोकर घर की ओर जा रही थी। उसने देखा कि एक छोटे पंडित जी आ रहे हैं, तो वो बड़ी मायूस थे। उन्हें से हाल पूछे, भाई आप क्यों मायूस हो? उन्होंने कहा कि मुझे कुछ नहीं आया, तो मैं ऐसे ये चल रहा था वैदिक मंत्र, तो मैं कुछ बोल नहीं सका, तो मैं बहुत मायूस हूँ। उन्होंने कहा आप जाओ, उसी असेंबली में वापस जाओ और पूरा कॉन्फिडेंस के साथ जाओ, आप भगवान का नाम लेकर शुरू करो, और जो कि आपका अहंकार वगैरह ये छोड़ दो, सारा छोड़ दो, सब कुछ ठीक हो जाए, सब आप देखो। उन्होंने मान लिया, उनकी बात मान ली माता की। तो वहां पूछे, कहते हैं कि जब उन्होंने बोलना शुरू किया, जो बड़े बड़े विद्वान पंडित थे उन सब की बोलती उन्होंने बंद कर दी। सब हैरान रह गए। इस पे बात करेंगे इरफान, और जरूर चूंकि मेच बढ़ना सो तशनगी अंदरी की बोझा सो बोन हुंद कस क्या सो लंड च दजम लागन आय सह वनकस बड़ बोन वनकस। तमे अलाव सो चंगज पे और योर दरियावस मज तारुन, तो तथ पे करो कत। यहाँ पे रुकते हैं एक छोटे से ब्रेक के लिए, और उसके बाद अपने मेहमान से आज माता जी के बारे में
میں بات ہو رہی ہے, رب بھوانی جی کے بارے میں بات ہو رہی ہے, اس پہ اور بات ہوگی, ان کے کرشموں کے بارے میں اور ٹرسٹ کے بارے میں بھی بات ہوگی. فی الحال رکتے ہیں ایک چھوٹے سے وقفے کے لیے. بڑھتے کووڈ کیسز کے دوران عام بیماریوں کے لیے اسپتالوں میں علاج کرانا اور ڈاکٹروں کے ساتھ آمنے سامنے صلاح و مشورہ لینا مشکل ہو گیا. جب مریض ڈاکٹر سے کنسلٹیشن کے لیے کووڈ کا خطرہ مول لینے کے لیے بھی تیار نہیں دکھائی دے رہے تو سرکار نے ٹیلی کنسلٹیشن کے ذریعے آن لائن OPG ای سنجیونی خدمات پیش کی. اب مریض کسی بھی دور دراز علاقے میں اپنے گھروں سے ہی ویڈیو کال کے ذریعے ڈاکٹروں سے طبی مشورہ فیس ٹو فیس حاصل کر سکتے ہیں. پلیسنٹا کا کیا لکھا ہے؟ سب سے پہلے ای سنجیونی OPD.in پر رجسٹریشن کر کے ٹوکن حاصل کر لیجئے. پرانے نسخے اور ہیلتھ ریکارڈز اپلوڈ کیجئے. کلینک میں اپنی باری ملتے ہی ڈاکٹر صاحب کے ساتھ ویڈیو کے ذریعے بات کریں. ہزاروں بیمار آن لائن مفت ڈاکٹری صلاح حاصل کر چکے ہیں. آپ بھی ای سنجیونی.in پر جا کر یہ فائدہ حاصل کیجئے. ویلکم بیک ناظرین, آپ دیکھ رہے ہیں پروگرام گڈ مارننگ JNK اور گڈ مارننگ JNK میں آج بڑا ایک انٹرسٹنگ پروگرام چل رہا ہے. آج ہم بات کر رہے ہیں بٹو جی رینا سے. یہ ہیں جنرل سیکرٹری شری الک صاحبہ ٹرسٹ. تو ان سے بات چیت کا سلسلہ جاری رکھیں گے. بالکل ضرور ضرور جناب, تُہۍ ہمساے دۄنوَے اینڈ اَسہِ چھِ کھیٖر 24 بناوٕنۍ تہٕ بہٕ چھُس تۄہہِ دۄنوٕنی آمنترت کران, دعوت دِوان سارنٕے ناظریٖنن تہِ آمنترت کران, تِمن تہِ دعوت دِوان, تِم تہِ یِن, تِم تہِ کٔرِنۍ اَتھ منٛز شموٗلیت. تو اَسہِ اوس واریاہ بوٚڑ بارٕ پروگرام بنومُت چوٗنٛکہِ کووِڈٕچ ہیوٚک نہٕ کٔرِتھ. رینا صٲب ییٚتنس اَسہِ تہِ روٗد أنٛدرٕ یہِ تھوڑا کیوریوسٹی یُس امتیاز صٲبن ووٚن یہِ بونہِ ہُنٛد کیٛاہ قٕصہ چھُ, مطلب کِتھ کٔنۍ آیہِ تتہِ سۄ وٕنکیٚس. بہٕ وَنہٕ عرفان صٲب, ییٚمہِ ساتہٕ یہِ پتہٕ گرِ منٛز درٛایہِ تہٕ گۄڈنیُک اکھ واقعہٕ چھُ اَمہِ کھۄتہٕ مےٚ, بہٕ کَرٕ ژھوٚٹُے واقعہٕ وَنہٕ بہٕ. تہٕ یہِ ٲس ہاری پربت ڈیلی گژھان. اَکہِ دۄہ کٔر أمۍ کٲم, أمِس ٲسۍ نہٕ یِم پَس کران کینٛہہ, تو أمِس آو أمۍ سُنٛد ہسبنٛڈ تہٕ ہش آیہِ أمِس پتے ہاری پربت کہِ تَتہِ ہیوٚک نہٕ أمۍ سُنٛد سُہ أمِس سۭتۍ بِہِتھ کینٛہہ. تَتہِ گوٚو منٛزٕ اکھ دٔریاو پٲدٕ آب. أمۍ ووٚن پننِس ہسبنٛڈس چوٗنٛکہِ أمِس اوس پنُن ہسبنٛڈ واریاہ ٹوٹھ, ایسا نہیں تھا. تہٕ تٔمۍ دوٚپ ژٕ تہِ وَل یوٗرۍ, ژٕ تہِ بیٚہہ ییٚتی مےٚ نِش. مگر تَتٮ۪تھ گوٚو اکھ اِمیجنری دٔریاو اکھ آبُک سُہ تلاب اکھ کریٹ, سُہ ہیوٚک نہٕ تتھ اپور تٔرِتھ. سُہ گوٚو ہیوٚک نہٕ تتھ. یہِ چھِ ہاری پربتٕچ دٔلیٖل. اَمہِ پتہٕ چھِ ماتا گژھان کٲم, یہِ چھِ پتہٕ تراوان سورُے, یہِ چھِ پتہٕ گژھان زبروَن کِس ہِلس پتہٕ, ییٚتہِ زن تتہِ چھُ وہاں ایک استھاپن ہے ہمارا ماتا لکشمی الیاس ماتا روپ بھوانی کے نام سے, بہت بڑا راج بھون کے پیچھے ہے. تو یہ ویا پریمل جب جاتے ہیں تو رائٹ سائڈ میں پڑتا ہے, کافی بڑا استھاپن. تو وہ ماتا کی پہلی جو تھی, پہلے تپوستل ہے, وہی ہے پہلی تپسیا کی جگہ ہے, عبادت کی جگہ جسے آپ کہتے ہیں. وہاں پر انہوں نے 12.5 سال جو ہے وہ اپنی تپسیا میڈیٹیٹ کیا. اس کے بعد یہ مانی گام, جیسے میں نے واتسن کا ذکر کر دیا, وہاں آئی تھی. لیکن بیچ میں یہ سب سے پہلے تلملا گئی. تلملا جو کہ وہاں پر ماتا راگنیا ہے, تو ان سے انہوں نے اجازت لے کر ان کے درشن کے لیے گئی. تو میرا ماننا یہ ہے, کسی کتاب میں نہیں لکھا, میرا ماننا یہ ہے کہ ان کی ہدایت کے حساب سے یہ منی گام چلی گئی, کیونکہ ماتا راگنیا خود اس واتسن کے اس تیرتھ پہ انہوں نے خود آ کر اس تیرتھ جو ہے وہاں تیرتھ کیا ہے, وہاں سنان کیا ہے, اس لیے شاید انہوں نے ان کو ڈائریکٹ کیا ہوگا آپ سے وہاں چلی جائے گی. تو منی گام میں جب وہ لال چند کی بات میں نے آپ سے دہرائی تھی, تو انہوں نے پھر ان کو آگرہ کیا کافی, ان کو کہا کہ آپ میرے گھر میں رہیے, میں بوڑھا ہو چکا ہوں, میں نہیں یہاں اوپر آ سکتا ہوں, چڑھائی نہیں چڑھ سکتا ہوں, اس لیے ژٕ تِمن سۭتۍ بیٚہہ میٛٲنی فیملی سۭتۍ میٛانی گرِ, بہٕ کَرٕ وۄنۍ چونُے سورُے کینٛہہ. بہٕ چھُس دَپان سُہ چھُنہٕ مانان کینٛہہ, مگر ٲخٕر کار چھُ واریاہ تٔمِس سُہ مِنت سماجت کٔرِتھ دَپان کہِ کُنہِ ساتہٕ چھُ پیٚوان خۄدایَس تہِ بنٛدٕ سُنٛد مانُن. اگر بنٛدٕ تیُتھ آسہِ تٔمِس چھُ پیٚوان مانُن, خۄداے چھُ مجبوٗر تہِ گژھان. اس لیے ماتا بھوانی تہِ گٔے مجبوٗر, تٔمِس اِتھِ اوس تٔمۍ سُنٛد سُہ یہِ حظ یہِ ڈِسیپٕل, تہٕ تٔمۍ سُنٛد پیٚو نہٕ تٔمِس ٹھُکراوُن کینٛہہ, ووت. مگر ماتایہِ ٲس نہٕ مرضی اَتہِ روزنَس کینٛہہ. تہٕ ماتایہِ کٔر کٲم, اَکہِ دۄہ چھِ أمۍ کوٚرمُت کٲم, أمِس چھُ وۄنۍ نیرُن مکان منٛز, أمِس چھُنہٕ فیملی منٛز روزُن کینٛہہ. اکھ مِریکل چھُ یِتھ کٔنۍ گژھان کہِ اَتہِ چھِ آسان شِوراتری منٛز چھِ یِمن یِم منع کران تُہۍ رٔنۍزیو نہٕ ناٹہٕ گاڈٕ کینٛہہ وغٲرٕ. مگر یِم چھِ أمۍ سٕنٛز, اَسہِ چھِ آسان بٹن منٛز سُہ ریٖتی رواج, أمۍ سٕنٛز مِسِز چھِ رَنان مچھلی فِش, سۄ چھِ گاڈٕ رَنان. گاڈٕ چھِ کھسان, چھِ وٕچھان پتہٕ تَمہِ ساتہٕ ییٚمہِ ساتہٕ یِم ماتا ہِنٛز اَمہِ سۭتۍ کرشمہٕ سۭتۍ چھِ تِم گاڈٕ
زندٕ گژھان تِم چھِ آسان لبہِ کھسان رٔنِتھ رٔنِتھ گاڈ چھِ گژھان پَتہٕ چھُ گژھان سُہ یِہوے لال چنٛد تٔمِس نِش ماتایہِ نِش دَپان چھُس یہِ کیٛاہ گوٚو دوٚپنَس ٹھیٖک چھُ مےٚ اوس مےٚ ژےٚ ووٚنمُت چانہِ زنانہِ ہٮ۪س یِم مےٚ وَرٲیی وۄنۍ چھُنہٕ پَرواے کینٛہہ ژٕ تُل یِم بیٚیہِ کھۄنہِ منٛز تہٕ یِم حلوَس منٛز ژٕ ترٛاو أتی اَتھ شاہ کۄلہِ منٛز تہٕ دوٚیِم واقعہ چھُ گژھان کہِ ماتا چھِ نیرنٕچ کوٗشِش کران وۄنۍ اَتہِ فیملی منٛز یہِ چھِ ہٮ۪وان سیٹل گژھُن الگ آئسولیشن پولیس منٛز علیحدٕ جایہِ منٛز کٹیا بنا تو ایک امیجنری فائر کریٹ ہوتا ہے وہاں پر امیجنری فائر میں سب کچھ لگتا ہے کہ سب کچھ جل گیا سب کچھ خاکستر ہو گیا تو لال چند پنڈت لال چند کو کسی جائیداد کی کسی کی پریشانی نہیں یہاں تک کہ اس کو اپنی فیملی کی بھی پریشانی نہیں وہ خالی ماتا کے چرنوں میں جاتا ہے ان سے آگرہ کرتا ہے کہ ماتا آپ نکل جائے ہاں اس سے پہلے ماتا ان سے وچن لیتی ہے کہ میں آپ کے گھر سے تبھی جاؤں گی جب آپ مجھے بولو گے تو وچن بھی پورا ہو گیا تو انہوں نے ان کو بولا کہ آپ اب چلے جائیے یہاں میرے گھر سے نکل جائے کیونکہ آگ اتنا ہے اتنی بھینکر آگ ہے آپ باہر آ جائے پھر ماتا کو وہ باہر لے آتے ہیں تو ماتا پھر اس کے ساتھ میں ہی چونکہ وہ ہمارا جو کزنز وغیرہ ہے تچ پتر محل پن پان ون رازدان ہم کہلاتے ہیں منیگام کے تو تتی آنگنس منزی اس زن شاہ کل پہ گھر سون گھر تھی تو تتی اخ رسا اخ رٹن ماتائی خاطر تتہ دن تم کٹیا بنوت تمس دپان یہ لج اتی عبادت کرنے ات کٹیا مز چونکہ شاہ کل پرٲنۍ یہ بڑ شاہ وقت پہ ات لار کنال ونان ام من 8 بونہ یہ وسان یہ بونہ لنڈا خبر کت یہ گمت ووتمت اور ماتا جی گومت برو یہ بون ات مگر یہ آسان 8 دٔز مگر دٔزمٕژ آسان یہ کمہ طرف دٔزمٕژ آسان یہ گۄڈٕ طرف ون کیا کران ماتا کم دپان ماتا تمہ سات أمس بونہ لنگس کہ اد ات کن کھسک نا تو ات کن کھالت بہ اگر ات کن کھسک تو الٹہ کھالت بہ سہ تیور طرف کران پتہ تراوان ہارزنٹل ات کن 60 ڈگری یا 40 ڈگری پہ تراوان سو بون جناب علی ونکس تہ سہ دودمت لوگ ونکس تتہ برو کن ہر کن پور پہ ٹاکار پہ بوزن سارنی تو وہ ابھی لائیو درشن ہے ماتا کے رانا صاحب بہت گاندربل ضلع سے تعلق تھاوان مگر بوز ونو کہ اچھن یہ انفارمیشن بالکل عرفان صاحب اتن چھ بی تہ اس مزہ لگا یم سے چونکہ تھوڑا ریسرچ ہم نے اس پہ کیا ہے دپان ملک خاندان یس وسکر چھ ونکس دپان تمن اس اخ بچہ یمس ن گاش اس کی تم پتہ آئی تم امن نش ماتا جی نش تو بس یمس چھن گاش کی تم وون امن دپنک تو گژھو اس زمین چھ کھنوٹ ستن کھنن تو اس کے ترنت بعد وہاں سے پانی پھوٹ آیا اور اس سے انہوں نے منہ دھویا اپنا بچے کی جو روشنی ہے وہ واپس آ گئی یہ کتھا دستام چونکہ ماتا جب منیگا میں آئی تو منیگا میں بستی کافی تھی تو ماتا نے کافی سارے ڈیوٹیز آنے لگے ماتا کے پاس میں تو ماتا تھوڑا سا ان کا جو اپنا یہ سپریچول تھا تھوڑا ڈسٹرب ہونے لگا انہوں نے سوچا کہ ہمیں کوئی اور جگہ کی تلاش میں نکلیں وہاں سے وہ گھاس کی چٹائی پر جا کر لار نام کا تیسرا ستھان ہے ان کا تیسری جگہ جہاں انہوں نے عبادت کی ہے آب ہاں بالکل یہ تم سن ناو یہ کھسان آب پہ وسان تہ مگر اتھی واپسی پہ کھسان تہ اگینسٹ دا کرنٹ تہ واٹر کرنٹ تو واپس کھسان اتہ ات زمانس مز کر بہ بڑ انٹرسٹنگ چیز کہ صوفی سنت اخ تتہ یمن زن شاہ صاحب شاہ صادق قلندر پورٕ ناو شاہ صادق قلندر صٲب تمن سۭتۍ اوس یہُنٛد بہس اکہِ دۄہ چھِ دپان یِمو چھُ ووٚنمُت تِمن شاہ صٲبن چھُ ووٚنمُت ہے ژےٚ کیٛاہ چھُے مطلب گۄڈنیٚتھ گوٚو ییٚمہِ ساتہٕ ژےٚ کیٛاہ چھُے ناو مےٚ چھُ رۄپھ ناو دوٚپمَس ژٕ تر یور بہٕ کَرَس تہٕ سۄن ہُم ووٚننَس یورٕ دوٚپنَس ژٕے تر یور بہٕ کَرَتھ مۄختہٕ مۄختہٕ مطلب اوس کہِ ژٕ اگر کَرَکھ تہِ بہٕ واتناوَس ژٕ خۄدایَس نِش أڑۍ چھِ تہِ وَنان أڑۍ چھِ وَنان مُکت کَرُن أڑۍ چھِ وَنان مۄختہٕ کَرُن یِتھ کہِ دۄن منٛز چھُ کُنُے میٖنِنٛگ کہِ یہِ نِیر ٹُو گاڈ کِتھ کٔنۍ واتو أسۍ یوٗتاہ ہسا سپرِچُوَل پاور ترٛیٚیِم چیٖز چھُ پَتہٕ یُس زَن تۄہہِ ووٚنو وۄنۍ اِمتیاز صٲبن دِمہٕ بہٕ کَتھِ جواب کہِ واسکُر اَمہِ پَتہٕ چھِ یہِ واسکُر گژھان واسکُر چھِ أمِس آسان پَنُن اکھ یِم خدمت گُزار تِم چھِ آسان مُسلمانٕے تَتِکۍ مٔلِک تِموٕے منٛز چھُ اکھ لٔڑکہٕ آسان یہِ چھُ سُہ بُڈٕ گژھان دَپان چھُس ہے بہٕ کِتھ کٔنۍ کَرٕ وۄنۍ چٲنۍ خدمت بہٕ گوٚوُس بُڈٕ دوٚپمَس ژےٚ چھی نیٚچوٗ چھی سُہ کیازِ سُہ کَرِ دوٚپمَس نہ تٔمِس چھُنہٕ بِچور اوٚن سُہ چھُنہٕ ہٮ۪کان کٔرِتھ کینٛہہ دوٚپمَس اَدٕ چون ژٕ سوزُن سُے یوٗرۍ تہٕ سُہ اَنہِ آب اوس أمِس پیٚوان اَنُن دوٚپمَس سُہ اَنہِ ییٚتی دوٚپمَس سُہ کَتہِ اَنی ژےٚ ویٚتھِ پٮ۪ٹھ آب جہلِم پٮ۪ٹھ آب کیونکہِ واسکُر چھُ جہلِم کِس کِنارسٕے پٮ۪ٹھ یِوان
دوٚپمَس وۄنۍ ییٚتی سُہ چھِ أمِس وَنان دَپان چھُ سُہ چھِ أمِس دِوان لۄکٕٹ اکھ تَتٮ۪تھ گُلاب تھَرِ کہِ أڑۍ چھِ وَنان کھۄنوَٹ سُہ چھِ أڑۍ چھِ دَپان ژٕ کھَن اَتٮ۪تھ لاگ کھَنُن ییٚتٮ۪تھ تہِ ژےٚ شیہ باسہِ تَتٮ۪تھ یی ژےٚ گاش وٕچھان تٔمِس چھُ أچھَن گاش بالکل یِوان. بالکل وقت چھُ واریاہ کم بالکل ٹرسٹس متعلق چھِ اَسہِ ضروٗری کَتھ کَرٕنۍ کیازِ یور یُس اَسہِ مدعو چھُ کٔرمٕتۍ ایز اے جنرل سیکرٹری تَمہِ ٹرسٹٕکۍ ٹرسٹس منٛز یہِ ٹرسٹ کار بنیو تہٕ اَمِکۍ کیاہ مقاصد کیاہ چھِ اَمہِ ٹرسٹٕکۍ مختصرن ؤنۍتو. ہاں عرفان صٲب یہِ ٹرسٹ چھُ ایسٹیبلش گوٚمُت 25 سپتمبر 1933 منٛز. یہِ چھُ گوٚمُت سٹاٹ أتی واسکوٗرِ پٮ۪ٹھَے. پتہٕ چھُ امیُک ہیڈ آفِس آمُت ییٚتہِ دٮ۪دمر نوا کدلس منٛز ییٚتہِ زن ماتایہِ ہُنٛد چھُ جنم سِتھان. تہٕ یہِ چھُ ہیڈ آفِس اَتھ وٕنہِ تہِ چھِ أسۍ ہیڈ آفِس اَتھ تٔتھۍ وَنان. وٕنکٮ۪ن چھُ اَسہِ یہِ حظ یہِ پرووِنشل آفِس چھُ جیٚمِس منٛز تہٕ ہیڈ آفِس چھُ دٮ۪دمرے أسۍ وٕنکٮ۪س تہِ کنسڈر ییٚتہِ ماتایہِ ہُنٛد جنم سِتھان چھُ. سٲنۍ یِم زن ٹرسٹٕکۍ چھِ آبجیکٹِوز اینڈ ایمٕز یِم چھِ یِتھ کٔنٮ۪تھ کہِ گۄڈنٮ۪تھٕے چھِ أسۍ مینٹیننس آف آل ساری جو ہماری سارے تپوسٹلز ہے شرائنز ہے ان کو مینٹین کرنا ڈیولپ کرنا اور ان کو دویم چھِ اَسہِ ٹیچنگ ماتا ہٕنٛز. دوسری یہ ہے کہ ماتا کی جتنے بھی ٹیچنگس ہے وہ اس ایک رہسیہ اپدیش نام کی کتاب میں انہوں نے دیے ہیں. یہ 146 واکس پہ مبنی ہے. تو ان میں سے ان واکس کے بھی 4 کھنڈ ہے. ماتا کی میسیجز ہے اس میں. ہاں ماتا کی 4 اس میں ماتا نے پہلے اس میں 4 کھنڈ ہے. اس میں ماتا نے پہلے کھنڈ میں یہ کہا ہے کہ بھائی آپ کیسے آپ نے کیا کرنا ہے اس سنسار میں آگے, کیسے آپ بھگوان کے نزدیک خدا کے نزدیک پہنچ سکتے ہیں. اس میں انہوں نے اس کا زور جو تھا زیادہ میڈیٹیشن پہ ہے, یوگک کریا پر ہے. یوگا اینڈ یوگک کریا تھوڑا سا انتر. حالانکہ سٹارٹ میں جب مادھو جو ان کے والد صاحب تھے تو انہوں نے ان کا یوگا سے ہی پہلے پہچان کرائی. بالکل جی. تو یہ یوگنی ہی مانی جاتی ہے, تپسونی اور یوگنی کے نام سے یہ مشہور ہے. ہائیسٹ ان کی اگر ہم چاروں جگہوں کی بات کریں تو 48 ایئرس انہوں نے اس میں لگا دی ہے خالی اپنی تپسیا میں. اور واسکورا وہ جگہ ہے جہاں انہوں نے اپنے یہ ان کی تعلیمت اگر کسی کتاب میں محفوظ ہے ان کے بغیر تو آپ اگر نام لے سکتے ہیں 1-2 بکس کا, تاکہ پنڈت برادری ہند لوگ نہیں بلکہ یہ مسلمان لوگ تم تہ یژھان ان متعلق پرن اگر تھی. ہاں پہلی بک جو تھی اس میں جو ریلیز ہو گئی وہ ڈاکٹر کیشو بٹ شاستری جی نے وہ لکھی ہے. دوسری بک ڈاکٹر رمیش شرما اور ڈاکٹر TN گنجو صاحب نے لکھی ہے کمبائن ہو کے. اینڈ ڈاکٹر شیو دت شرما کی ایک اور بک ہے. اینڈ شری شام لال دھر جی اور شری ستیش دھر جی نے ایک اور بک لکھی ہے. TN در صاحب نے ایک اور بک لکھی ہے جو یہ ان میں سے کچھ بکس امیزون پر بھی اویلیبل ہے. اور ڈاکٹر CL رینا صاحب نے بھی ایک بک لکھی ہے. اور ستیش در صاحب ابھی جو ہے ہمارے پاس لائیو ہے, انہوں نے بھی حال ہی میں ایک اور بک جو ہے وہ اس میں سے ریلیز کی ہے. اس کا نام ہے رہسیہ اپدیش کا رہسیہ. جی بالکل رینا جی, اگر دیکھا جائے جو بھی لوگ اس کے بارے میں اور جاننا چاہتے ہیں تو وہ ٹرسٹ سے رابطہ قائم کرے. رینا جی وہاں پہ بیٹھے ہیں, وہ آپ کی رہبری ضرور کریں گے. اچھا پروگرامس مجھ وقت کم, میسیج ان دا فارم آف کہ کت پہ انو اس امپرومنٹ, کت پہ واتنو اس تعلیمات یم اہنس لکن تام, تو خاص کر ماتا جی ہند اگر پیغام تھی ونو ونکس سان لکن یم ونکن وچان. ماتا جی ہند پیغام کہ تہ ہسا ات کن لل دید وونمت کہ یہ گورن دپنم کن وسن نبر دپنم اندر اچن سوئی میں لل گوم وقت وسن توے لل ہوت میں ننگے نسن. ماتا جی ونان انترمکشی درشٹی نروان رہسیہ تتہ پرم گتی. مطلب کن کہ نبر تہ سا خدا بھگوان تہ اندرے, تہ ژھانٹو سہ اندرے. لل دید تہ تی ونان کہ یم سات ہسا مے وون گورن دپنو تمس ون مے اخ کت, میں گور مینس ٹیچر یا لارڈ کہ ژے کن اور گژھُن ژٕ چھے اندرے. یم سات مے یہ سمجھ آو کہ مے سورے میون وجود اندرے, مے میل سورے اندرے, تمہ سات مے کن چیز ضرورت, نہ مے تاپچ تۭر, تمہ مطلب گو ننگے نسنُک مطلب مے پہ موسمک اثر تہ کانٛہہ. ماتا بھوان تہ یی ونان کہ انترمکشی درشٹی نروان رہسیہ تتہ پرم گتی. یعنی کہ تھی اندرے پنس پانس من جھانکو تیلی میلو تہ پرم گتی, مینس تہ میل ہائیسٹ سٹیج آف ایلیویشن میلو تہ تمے ساتھ سپرچوئل. جی شکریہ رینا صاحب, آپ آج یہاں اسٹوڈیو تشریف لائے اور بہت ساری سبق آموز باتیں ہمیں بتائیں. ہم نے بھی بہت کچھ سیکھا, کچھ دلچسپ جو کہانیاں تھیں, قصے تھے, وہ بھی آپ نے ہم سے شیئر کیے. آپ کا بہت بہت شکریہ ایک بار پھر سے. ناظرین محترم, یہی تو بات ہے کہ ہر مذہب انسانیت سکھاتا ہے. ایک شک ہے, سو میں نشے ب تس نشے میں تس نشے قرار آو, سو میں نشے ب تس نشے میں تس نشے قرار آو, ناکھ ژھونڈم میں پردشے
पन्ने दिशे में यार आओ। आज के प्रोग्राम से दीजिए इजाजत। कल भी देखिएगा यही प्रोग्राम जिसका नाम है गुड मॉर्निंग JNK।